صاحبِ قرآن ییٚلہِ جنتس اندر دٲخل گژھِ، بڑٕ اعزاز سان، بڑٕ اکرام سان، بڑٕ ویلکم سان گژھِ جنتس دٲخل۔ مبارک تِمن مالٮ۪ن، مبارک تِمن مالٮ۪ن تہٕ ماجن، یِمو مالیو تہٕ ماجو پنٕنۍ بچہٕ کٔرمٕتۍ چھِ ادارن حوالہٕ، دارالعلومس حوالہٕ، درسگاہس حوالہٕ، تاکہِ یِم کرن سۄ عظیٖم کِتاب یاد، یِم بنن سۄ عظیٖم کِتاب پرن وٲلۍ، سۄ عظیٖم تعلیٖم پرن وٲلۍ، یۄس تعلیٖم دِوان دِوان زخمی ٲسۍ گژھان جسمِ اطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم بنن سۄ تعلیٖم ہیٚچھن وٲلۍ تہٕ ہیٚچھناون وٲلۍ، یۄس تعلیٖم گاشراوان ٲس کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أزیُک گاٹُل دپان، مولوی صٲب بٔنِتھ کیٛاہ کرِ؟ أزیُک گاٹُل دپان، نہ حض، قرآن پٔرتھٕے یوت کیٛاہ بنہِ؟ أمِس چھُنہٕ معلوٗم قرآن پرن وٲلی چھِ سٮ۪ٹھاہ زیادٕ بُلند مقام تھاون وٲلۍ در دربارِ حضرتِ اللہ۔ یِم قرآن چھِ ہیٚچھان، بیٚیہِ چھِ ہیٚچھناوان۔ یِہوٚے کوٚر افضل تریٖن شخص بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دولت مندس تہِ نہٕ یوٗتاہ مقام۔ اوٚتام چھِ سارنٕے یِوان پنُن پنُن حصہٕ، مگر ییٚلہِ نٮ۪مازِ ہُنٛد وق واتان، سٲری چھِ پتھٕے لمان، بوٚڑ دولت مند تہِ پتھٕے لمان، بوٚڑ آفیسر تہِ پتھٕے لمان، ڈی سی صٲب تہِ پتھٕے لمان، سٮ۪ٹھاہ تھٔدِس عہدس پٮ۪ٹھ روزن وول تہِ پتھٕے لمان، لۄکُٹ ننٛنا سا مُننا سا بچہٕ یِوان، یِہوٚے چھُ حافظِ قرآن، أمِس یہِ امامتُک یہِ منصب عطا کران، تِکیازِ یہِ چھُ پننِس دِلس اندر گوٚمُت تتھ کلامس جاے دِوان، یُس کلام نٲزِل کوٚر پروردگارن بر ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ۔ شریٖر دِل تہِ سپدے سٮ۪ٹھاہ زیادٕ مِٹھاس دِلس اندر تھاون وٲلۍ۔ قلب تِہنٛدۍ ٲسۍ تاریٖکی اندر بٹکِتھ، مگر تِہُنٛد سیٖنہٕ کھوٗل، ییٚلہِ قرآنِ مجیدٕچ تلاوت گٔے بوزان، ییٚلہِ قرآنِ مجید پران گٔے، از چھُ قومس زوال، از چھِ سٲری پریشان۔ مگر وجہ چھُ امیُک یِہوٚے، اسہِ ترٛٲو یہِ کِتاب، ییٚمہِ کِتابہِ ہٕنٛدِ بدولت واریاہن اقوامن چھِ فضیلت کٔرمٕژ، سٮ۪ٹھاہ زیادٕ اعلیٰ مقام گوٚمُت عطا کرن پروردگار۔ یوٚتام یہِ قرآنس ٲسۍ یِوان کٲمہِ ہٮ۪نہٕ، واریاہن براعظمن پٮ۪ٹھ چھِ گٔمٕتۍ مُسلمان حکوٗمت کران، مگر از چھِ مُسلمان حاکم بجایہِ محکوم۔ از کیٛاہ دٔلیٖل؟ وجہ چھُ یہِ قرآن، امِچ تعلیٖمات، امیُک تلاوت گٔے أسۍ پانس نِش سٮ۪ٹھاہ زیادٕ مفقوٗد تھاوُن۔ سمجھزیو مُسلمانو، مجلس منٛز بیہن والیو، قرآن چھُ اکھ سُہ عظیٖم معجزٕ۔ اتھ اندر چھُ سُہ اکھ چیٖز دٲخل، امہِ کہِ پرنہٕ سۭتۍ چھُ دِلن ہُنٛد زنگ، دِلن ہُنٛد سُہ کھَے دوٗر ژلان، چشمن چھُ گاش یِوان امہِ قرآنہٕ سۭتۍ، امہِ قرآنہٕ سۭتۍ۔ مگر أسۍ کتہِ گٔے یہِ قرآن پران؟ أسۍ کتہِ گٔے یہِ قرآن پران؟ اکھ یہوٗدۍ لڑکی اکھ، أمِس چھُ پننہِ مذہبی اعتبار واریاہن ویدن ہُنٛد علم گوٚمُت حٲصِل کران، واریاہن ویدن ہُنٛد علم۔ یہِ ٲس یِوان پننہِ اعتبار واریاہ بٔڑ سکالر ماننہٕ، عالم ماننہٕ، زانن واجِنۍ ماننہٕ۔ أمِس آو وننہٕ، "ژےٚ چھُتھ قرآن پوٚرمُت؟" دوٚپُن، "نہ، مےٚ چھُنہٕ پوٚرمُت، مےٚ چھُنہٕ قرآن پوٚرمُت۔" یہِ چھُ یِوان واریاہ تھٔز عالم ماننہٕ۔ أمۍ لوگ قرآنِ مجیدٕچ تلاوت کرٕنۍ۔ یہِ چھُ قرآنِ مجید پران۔ اولن کران بیان، مےٚ باسیو یہِ چھُ یِہوٚے فلسفہٕ، یہِ چھُ یِہوٚے داستان۔ گۄڈٕ رۄب کران گایہِ ہٕنٛز تذکر، گۄڈٕ رۄب کران زلرِ سُنٛد تذکر، گۄڈٕ رۄب کران ریٚیہِ ہُنٛد تذکر، گۄڈٕ رۄب کران نوح علیہ السلام سُنٛد تذکر، فلٲنۍ صاحبہٕ سُنٛد تذکر۔ مگر ییٚلہِ بہٕ پران گٔیَس قرآن، ییٚلہِ بہٕ یہِ قرآن گٔیَس حرفہٕ حرفہٕ پران، ییٚلہِ بہٕ سورہ محمدٕچ آیتہِ پٮ۪ٹھ وٲژٕس، افلا یتدبرون القرآن ام علی قلوبہم اقفالها، یِم لوٗکھ کیٛازِ چھِنہٕ اَتھ قرآنس پٮ۪ٹھ تدبر کران، غور و فکر کران؟ یِہنٛدٮ۪ن دِلن چھَس قُلف لٔگمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم؟ دپان، ییٚلہِ بہٕ یہِ قرآن مجیدٕچ تلاوت گٔیَس وۄنۍ ٹھٕہرِ ٹھٕہرِ کران، سمجھ سمجھ سان کران، اَمِکۍ یِم چیٖز ہیٚچھنہٕ خٲطرٕ ییٚلہِ بہٕ گٔیَس تیار، اور میون دِل گوٚو ییٚمہِ خٲطرٕ تیار۔ اگرے کائناتس اندر کانٛہہ عظیٖم کتاب، عظمت واجِنۍ کتاب، بلندی دِنہٕ واجِنۍ کتاب، اعلیٰ طرفہ مقام عطا کرن واجِنۍ کتاب، سُہ چھُ صرف قرآن۔ ییٚلہِ پرنہٕ پتہٕ گوٚو، دِلن دیُتُس اورٕ واپس جواب۔ واریاہن ویدن ہُنٛد علم حٲصِل کرن واجِنۍ یہِ قرآن چھِ سۄ عظیٖم کتاب، أمۍ سُنٛد دِل گوٚو منور کرن اَمہِ کہِ تعلیٖم سۭتۍ۔ پروردگار، یہِ گٔے زیٚوِ سۭتۍ کرن اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ سبب ڈیٖشِتھ مسبب یاد کرتن۔ مولوی انور رحمت اللہ دپان، سبب ڈیٖشِتھ مسبب یاد کرتن، بفکرش باغِ دل آباد کرتن، بفکرش باغِ دل آباد کرتن۔ غرض یوٚت چھُے وُچھُن دیٖدارِ اللہ، غرض یوٚت چھُے وُچھُن دیٖدارِ اللہ، رسول اللہ پنُن وۄستاد کرتن، رسول اللہ پنُن وۄستاد کرتن۔ قرآن، اَمیُک معنی ہے گوٚو بار بار پڑھنے والی کتاب، بار بار پرن واجِنۍ کتاب۔ أسۍ کوٗتاہ گٔمٕتۍ اَمہِ کِتابہِ ہُنٛد حق کران ادا؟ أسۍ کوٗتاہ گٔمٕتۍ یہِ کِتاب ہیٚچھن وٲلۍ؟ أسۍ کوٗتاہ گٔمٕتۍ یہِ کِتاب تِلاوت کرن وٲلۍ؟ مُسلمانو، سانٮ۪ن گرن اندر یِوان قرآن پرنہٕ، سٲنِس سماجس اندر یِوان قرآن پرنہٕ؟ ہرگاہ پرنہٕ یِوان آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ شکایت، تیٚلہِ آسہِ ہا نہٕ مُسلمان یتھ معاشرس اندر بربری، تیٚلہِ آسہِ ہا نہٕ مُسلمان سماجس اندر حسد، بغض، عناد، دشمنی، منافقت، یِم چیٖز آسہِ ہے نہٕ، بُرٲیی آسہِ ہا ختم گٔمٕژ۔ ییٚمہِ ساتہٕ یہِ قرآن پرن وٲلۍ آسو بنیمٕتۍ، قرآن ہیٚچھن وٲلۍ آسو بنیمٕتۍ، قرآنٕچ تلاوت گرن اندر آسہِ ہا جاری کٔرمٕژ، قرآنٕچ تلاوت سماجس اندر آسہِ ہا جاری کٔرمٕژ، باقٕے چھُ سورُے اَسہِ نِش، باقٕے چھُ سورُے اَسہِ نِش۔ اگر نہٕ چھُ، سُہ چھُنہٕ قرآنٕچ تلاوت۔ نہ بُزرگ گژھن ہیٚچھنہٕ خٲطرٕ تیار، نہ جوان گژھن ہیٚچھنہٕ خٲطرٕ تیار، نہ موج گژھن ہیٚچھنہٕ خٲطرٕ تیار، نہ کوٗر گژھن ہیٚچھنہٕ خٲطرٕ تیار۔ دپان، نہ حض، وۄنۍ چھُ أمِس مولوی بنُن، وۄنۍ چھُ أمِس فلٲنۍ بنُن، مگر اگرے معلوم گژھِ ہے یہِ کۄس عظیٖم کِتاب چھِ، یۄس کِتاب أکِس اِنسانس چھِ پزی نیک صالحہ بناوان، یۄس أکِس اِنسانس پہچان چھِ دِوان پننِس حقیٖقی رۄب سُنٛد۔ پتہٕ پٲدٕ کرن وول کُس، داتا کُس، گنج بخش کُس، سون رزق رسا کُس، سون مالک کل کُس، سون مالک حقیقی کُس، بیمٲرۍ تراون وول کُس، شفا دِنہٕ وول کُس۔ أمِس گژھِ پہچان، مےٚ کیٛاہ چھِ مٲلۍ سٕنٛدۍ حقوٗق۔ أمِس گژھِ پہچان، مےٚ کیٛاہ چھِ ماجہِ ہٕنٛدۍ حقوٗق، مےٚ کیٛاہ چھِ زِٹھۍ سٕنٛدۍ حقوٗق، مےٚ کیٛاہ چھِ لۄکٕٹۍ سٕنٛدۍ حقوٗق، مےٚ کیٛاہ چھِ ہمسایہِ سٕنٛدۍ حقوٗق، مےٚ کیٛاہ چھِ رِشتہٕ دارن ہٕنٛدۍ حقوٗق، مےٚ کیٛاہ حقوٗق چھِ رۄبہٕ سٕنٛدۍ، مےٚ کِتھ پٲٹھۍ عبادت کرٕنۍ، عبادت کیٛازِ چھم کرٕنۍ، کسٕنٛدِ خٲطرٕ چھم کرٕنۍ، میانہِ پٲدٕ سپدنُک مقصد کیٛاہ، مےٚ پٲدٕ کرن وٲلِس رۄبہٕ سُنٛد اتھ پٲدٕ کرنس اندر کُس مقصد چھُ؟ أمِس یی ہا سمجھ، أمِس یی ہا سمجھ۔ پتہٕ مول کرِ ہا نہٕ بچہٕ سٕنٛز شکایت، پتہٕ موج ونہِ ہا نہٕ، مےٚ چھِ کوٗر، یہِ چھُ، أمِس چھُ شیطان گوٚمُت مسلط۔ یہِ کوٗر سمجھا، مےٚ چھُ مول، مےٚ چھُ أمۍ سُنٛد عزت ساروی کھۄتہٕ زیادٕ، مےٚ چھُ أمِس احترام کرُن ساروی کھۄتہٕ زیادٕ۔ مےٚ چھُ والدین، تِم والدین یِہُنٛد دُعا رٹُن مےٚ چھُ ضروٗری۔ مےٚ چھُ والدین، تِم والدین یِہُنٛد حق پننہِ حق بعد کوٚرمُت بیان ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ شکایت چھُ واریاہ، گِلہٕ چھُ واریاہ، شِکوٕ چھُ واریاہ، مگر یِمن گِلن شِکوَن یُس علاج اوس، سُہ اوس قرآن۔ مگر یہِ قرآن چھُ وٕنکٮ۪ن سانٮ۪ن گرن منٛز صرف امہِ موٗجوٗب غلاف ؤلِتھ، ڈیزاین دار ڈبہٕ اوٚنمُت، ڈیزاین دار باینڈنگ کٔرمٕژ، ڈیزاین دار غلاف تھٲومٕژ۔ یہِ چھُنہٕ قرآنُک حق، یہِ چھُنہٕ قرآنُک حق۔ ڈیزاین دار غلاف انٕنۍ، یہِ چھُنہٕ قرآنُک حق۔ ڈیزاین دار ڈبہٕ تھاوُن، قرآنُک حق چھُ قرآن پرُن، قرآنٕچ تلاوت عام کرٕنۍ۔ یہِ کرن وول گژھِ بُزرگ تہِ آسُن، موج تہِ آسٕنۍ، کوٗر تہِ آسٕنۍ۔ دپان، نہ حظ، مےٚ کتہِ چھُ تگان پرُن؟ کاش کانٛہہ بُزرگ کھڑا گژھِ ہا، مےٚ ونہِ، مےٚ نہ حظ چھُ تگان پرُنُے، بہٕ دِمس انعام، انعام دِمس بہٕ۔ 10 دۄہن روز مولوی صٲبس سۭتۍ، اکٲے اکٲے آیت پر، دۄیہِ دۄیہِ لٹہِ، ترٛیٚیہِ ترٛیٚیہِ لٹہِ دۄہراو۔ ییٚلہِ 10 دۄہن 10 آیتہٕ پرکھ، 20 آیتن ہُنٛد کری شوق پٲدٕ پروردگار۔ 20 آیتہٕ ییٚلہِ یاد کرکھ، 40 آیتن ہُنٛد یاد کرنُک شوق گژھی دِلس اندر پٲدٕ۔ مگر کانٛہہ بُزرگ ونے مےٚ، مےٚ پھٕٹرٲے 5 منٹ امام صٲبس نِش اکھ آیت ہیٚچھنہٕ خٲطرٕ۔ جوان دپان، مےٚ چھُنہٕ پرنُے تگان۔ أمِس اگرے وٕنہِ ونو ہالی وُڈ تہٕ بالی وُڈس اندر کُس میوٗزک چھُ، أمِس اگرے وٕنہِ باقین چیٖزن متعلق سوال کرنہٕ یِیہِ، یہِ دِیہِ پھر پھر کٔرِتھ جواب۔ ہرگاہ دپوس قرآن، دپان، مےٚ چھُنہٕ پوٚرمُتُے، مےٚ چھُنہٕ قرآن پوٚرمُت۔ ہیو میانہِ جوانا، کیٛاہ دِکھ جواب رۄبس؟ ییٚلہِ جوٲنی متعلق سوال یی کرنہٕ، ییٚلہِ وقتس متعلق سوال یی کرنہٕ، ییٚلہِ عمرِ متعلق سوال یی کرنہٕ، کیٛاہ جواب دِکھ؟ عمر کتہِ گُزٲرمٕژ آسہِ؟ وقت کتہِ آسہِ گُزورمُت؟ جوٲنی کتھ اندر آسہِ گُزٲرمٕژ؟ اسہِ چھا اُکُن احساس؟ اذان کۭژاہ، نماز کۭژاہ، سُہ ہُب نہٕ کٲنٛسی، سُہ اوٚش نہٕ کٲنٛسی۔ خۄداے ترٛٲونے ہلال سٕنٛدِ پٲٹھۍ بلال سُنٛد ہیوٗ اثر جوانو۔ کوٚر آرام سِٹران بانگِ بیدار، ژےٚ چھے شرابٕچ نِندٕر جوانو۔ جنازٕ سخریو کلامِ پزروک، کفن ؤلِتھ از دفن ژےٚ کوٚرتھان۔ جنازٕ سخریو کلامِ پزروک، کفن ؤلِتھ از دفن ژےٚ کوٚرتھان۔ خۄداے کٔرنے عطا دہانس صدیق سُنٛد ہیوٗ پزر جوانو۔ یہِ یہِ چھُے صد مُبارک بٲطِلس کیُتھ ژٕ قبلن کُن آو رونق۔ یہِ چھُے صد مُبارک بٲطِلس کیُتھ ژٕ قبلن کُن آو رونق۔ یہِ چھُے صد مُبارک بٲطِلس کیُتھ ژٕ قبلن کُن آو رونق۔ یہِ طرزِ مغرب شکر ژےٚ باسی، ؤلِتھ چھُ اتھ منٛز زہر جوانو۔ یہِ طرزِ مغرب شکر ژےٚ باسی، ؤلِتھ چھُ اتھ منٛز زہر جوانو۔ لفظِ قرآن، ییٚمِچ عظمت کٔر بیان قرآن پانے، پنٕنۍ عظمت پانے کرن قرآن بیان، پنُن نٲزِل گژھنُک سبب تہِ کرن قرآن پانے بیان۔ یہِ چھِ کتھ کرن واجِنۍ کِتاب، یہِ چھُ رۄبس سۭتۍ ہم کلام سپدن واجِنۍ کِتاب۔ مگر کاش أسۍ پنٕنۍ أچھ کھولو، کاش أسۍ پنٕنۍ سیٖنہٕ امہِ خٲطرٕ کھولنہٕ خٲطرٕ تیار گژھہو۔ نہ، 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 اسہِ چھِنہٕ فرصتٕے امہِ خٲطرٕ، اسہِ چھُنہٕ امہِ خٲطرٕ وقتٕے۔ باقی ہر کُنہِ چیٖزس متعلق چھُ اسہِ وقت، مگر ہرگاہ نہٕ وقت چھُ، سُہ چھُنہٕ قرآنس متعلق، سُہ چھُنہٕ قرآنس متعلق۔ ییٚلہِ کہِ زن یِم قرآن پرن وٲلۍ، پرناون وٲلۍ، ہیٚچھن وٲلۍ، ہیٚچھناون وٲلۍ، سمجھن وٲلۍ، سمجھاون وٲلۍ اعلیٰ ارفع مقام تھاون در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ پزر اگرے بوٗزِو، بہٕ چھُس پننہِ جایہِ سمجھان واریاہ جسارت۔ کیازِ مےٚ برونٛٹھ کنہِ چھِ عالم بِہِتھ، میٲنۍ سیٖنیر ساتھی بِہِتھ، بحیثیت اُستاد تہِ۔ کیازِ اگرے اکوے لفظ کٲنٛسہِ نِش ہیٚچھو، تِم چھِ اُستادن اندر۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، بخاری کتاب فضائل القرآن، باب چھُ، خیرکم من تعلم القرآن وعلمہ۔ راوی حدیث حضرت عثمان رضی اللہ تعالی عنہ فرماون، قال النبی صلی اللہ علیہ وسلم، بیان کوٚر رسول اکرمن علیہ الصلوۃ والسلام، ان افضلکم من تعلم القرآن وعلمہ۔ ایو، کاٹھ سوٗکہِ مُسلمانا، ہرگاہ ژےٚ سوال کرِ ہے افضل کُس؟ دپن انجینئر صٲب آسہِ، ڈی سی صٲب آسہِ، I S officer آسہِ، کے ایس آفیسر آسہِ، فلٲنۍ ڈگری ہولڈر آسہِ۔ نا، نا۔ انجینئر صٲبس دپ، ہے مول ہا گُزریوٕے، جنازٕ پر، دپن مےٚ نہٕ یاد۔ I S officer صٲبا، گرِ ہا گُزرییہِ موج، أمِس پرتا جنازٕ، دپان مےٚ نہٕ یاد۔ تَلہ أنۍہُن پھلٲنۍ، اَمہٕ کاکُن پھلٲنۍ لۄکوٗٹ سُہ شُر چھُنا؟ دپان سُہ چھُ حافظِ قرآن۔ دپان سُہ چھُ دارالعلومس پٔرِتھ آمُت۔ سُہ ہا پھلٲنۍ جایہِ نماز پرناوان، سُہ ہا پھلٲنۍ جایہِ خطاب کران۔ أمِس، یہِ بچہٕ چھُ لو کاسٹس سۭتۍ تعلق تھاوان۔ سمٲجی اعتبار نہٕ أمِس ویلیوٕے پزِ، مگر ویلیو کُس چیٖز دِوان؟ ان افضلکم، تۄہہِ اندر چھِ افضل وٲلۍ تِم، فضیلت وٲلۍ تِم، ویلکم وٲلۍ تِم، احترام و اکرامس قٲبِل تِم۔ کم؟ من تعلم القرآن وعلمہ۔ افضل ترین شخص چھُ بے شک تۄہہِ اندر سُہ یُس زن قرآن چھُ ہیٚچھان بیٚیہِ چھُ ہیٚچھناوان۔ یِم قرآن چھِ ہیٚچھان بیٚیہِ چھِ ہیٚچھناوان، یِہوٚے کوٚر افضل ترین شخص بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دولت مندس تہِ نہٕ یوٗتاہ مقام۔ اوٚتام چھِ سارنٕے یِوان پنُن پنُن حصہٕ، مگر ییٚلہِ نٮ۪مازِ ہُنٛد وق واتان، سٲری چھِ پتھٕے لمان، بوٚڑ دولت مند تہِ پتھٕے لمان، بوٚڑ آفیسر تہِ پتھٕے لمان، ڈی سی صٲب تہِ پتھٕے لمان، سٮ۪ٹھاہ تھٔدِس عہدس پٮ۪ٹھ روزن وول تہِ پتھٕے لمان، لۄکوٗٹ ننٛنا سا مُننا سا بچہٕ یِوان۔ یِہوٚے چھُ حافظ قرآن، أمِس یہِ امامتُک یہِ منصب عطا کرن، تِکیازِ یہِ چھُ پننِس دِلس اندر گوٚمُت تتھ کلامس جاے دِوان، یُس کلام نٲزِل کوٚر پروردگارن بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ مصعب بن سعد رضی اللہ تعالیٰ عنہ کرن روایت، حدیث مبارک چھُ السلسلۃ الصحیحہ۔ امام العصر ناصر الدین البانی رحمۃ اللہ علیہ، أمۍ سٕنٛزٕے یہِ السلسلۃ الصحیحہ اندر 1172 حدیث مبارک۔ راوی حدیث چھُ مصعب بن سعد رضی اللہ تعالیٰ عنہ۔ فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، خیارکم من تعلم القرآن وعلمہ۔ تۄہہِ منٛز چھِ بہتریٖن لوٗکھ تِم، یِم زن قرآن ہیٚچھن، دوٚیمٮ۪ن بنن ہیٚچھناون وٲلۍ۔ معزز تہٕ محترم تِم لوٗکھ، یِمن ہُنٛد تعلق چھُ اللہ تعالیٰ سٕنٛدِس کلامس سۭتۍ۔ دُنیا تہٕ آخرتس اندر عزت، اللہ تعالیٰ سٕنٛدِس دربارس اندر قدر تیٖژاہ زیادٕ تِمن افرادن، یِم زن قرآن پرن وٲلۍ، یِم زن قرآن پرناون وٲلۍ بنن کائناتس اندر۔ قرآن کریمُک علم، سۄ عظیم دولت، یتھ منٛز نہٕ زانٛہہ تہِ کمی یِوان، نہ ہیٚکٮ۪س اتھ کانٛہہ چھیٖنِتھ۔ یوٗتاہ یہِ عام کرنہٕ یہِ، تیوٗتاہ چھُ أمِس زیادٕ عزت کران عطا ذاتِ ذوالجلال حضرت اللہ۔ أسۍ فرمو رسول اکرم صلی اللہ علیہ، خیرکم من تعلم القرآن وعلمہ۔ قرآنُک علم انسان سٕنٛدِس عزتس اندر ییٚتٮ۪ن اضافہٕ کران، تتٮ۪ن چھُ جنتس منٛز دٲخل سپدنُک سبب تہِ بنان۔ السلسلۃ الصحیحہ، یہِ چھِ گواہ۔ راوی حدیث چھُ ابو سعید رضی اللہ تعالیٰ عنہ فرماوان، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز، فرمو رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ فرمو؟ تعلموا القرآن وسلوا اللہ بہ الجنہ۔ قرآنُک علم بٔنِو ہیٚچھن وٲلۍ، امہِ ذٔریعہٕ کٔرِو اللہ تعالیٰ ہس جنتُک سوال۔ جنتُک سوال۔ عظمت وٲلۍ تِم شخص، عظمت وٲلۍ تِم افراد، یِمن افرادن قرآن ہیٚچھنہٕ خٲطرٕ چُنان چھُ پروردگار۔ وُنہِ ٲس بچی اکھ ییٚتٮ۪ن، تٔمۍ پوٚر سورۃ الفاتحہ۔ عرش مجید کے آقا، تٔمۍ سٕنٛدٮ۪ن والدینن گٔے عزتُک تاج۔ بیٛاکھ بچی آے، تٔمۍ پوٚر سورۃ الفجر، البتہ اوٚڈُے پوٚر۔ مگر ییٚلہِ مےٚ تٔمۍ سٕنٛدِس تلفظس، ییٚلہِ مےٚ تٔمۍ سٕنٛدِس حروفِ ادہن پوٗرٕ غور کوٚر، پوٗرٕ توجہ دیُت، تۄہہِ چھُ معلوم، ہرگاہ پزی ییٚتٮ۪ن بیٚہن وٲلۍ متوجہ آسن گٔمٕتۍ، سیوٚد ٲسۍ تِم الفاظ پرنہٕ وِزِ کرٛیٚہنہٕ ماز تِمن الفاظن جاے کڑان اور دِل اوس یِہوٚے گوٲہی دِوان، کیٛاہ مےٚ چھا یہِ سورہ مبارک یاد؟ اللہ اکبر، اللہ اکبر۔ تۄہہِ چھو پتہ یِم کم چھِ؟ لول ٲسِو بران یِم۔ بہٕ کرٕ انتظامیہس welcome, بہٕ کیٛاہ دِمکھ؟ مگر عرش مجید کِس آغس کر زارٕ پار، رۄبا، یِم اتھ درسگاہس چھِ چلاوان، أسۍ چھِ کمزور تہٕ ناتوان۔ رۄبا، سٲنۍ ہم تہٕ غم کٔرۍزِ دوٗر۔ یِم درسگاہ چلاون والٮ۪ن کر بن پانے مہربان عرش والے، پانے بن مہربان۔ یِم درسگاہس پرناون وٲلۍ سٲنۍ اُستاد آسن، رۄبا تِمن بن پانے مہربان، پانے بن مہربان۔ عزت ٲسۍزیو کران قرآن پرن وٲلِس، پرناون وٲلِس، امام صٲبس، خطیب صٲبس، عالم صٲبس۔ ییٚتہِ چھُ ساروی کھۄتہٕ لُکن ہٕنٛدٮ۪ن نظرن اندر یُس نظرٕ کم نظرٕ یِوان تُلنہٕ، سُہ چھُ مولوی صٲب۔ مگر مولوی صٲبس چھُ دِل کیٛاہ چھُ؟ دپان، ہے، دُنیٲیی اعتبار چھِ کمزور، دُنیٲوی اعتبار چھِ کمزور۔ ییٚتہِ چھُ 90,000، 1,20,000 رٮ۪تس تنخواہ نِنہٕ وول، أمِس مولوی صٲبس دپان، أمِس گٔے 2,500 رۄپیہِ دِمہوس رٮ۪تس، 3,000 دِمہوس رٮ۪تس۔ سُہ چھُس دپان، یا سا ییٚلہِ نہٕ، چلو ٹھیٖک چھُ۔ أمِس چھُ آسان پتہٕ پژھ، رۄبا، دُنیٲوی اعتبار، دُنیہٕچ یہِ چیٖز چھُنہٕ مےٚ گژھان حٲصِل، مگر عرشہِ والہِ وۄنۍ کٔرۍزِم ایٖمانس رٲچھ، وۄنۍ کٔرۍزِم ایٖمانس رٲچھ، کیٛازِ مےٚ چھُ اُمید، اگرے دُنیاہس اندر چھُس امہِ اعتبار، مگر میٲنۍ بہتریٖن دولت چھِ آخرت۔ مگر اگرے ایٖمان گوٚژھ عطا کرن دُنیاہس اندر ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ یی گورنمنٹ کِس کٲنٛسہِ افسرس گرٕ دعوت دِنہٕ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ الگ تھلگ تیٲری یِوان کرنہٕ۔ مولوی صٲب دپان، مولوی صٲب حض کھیٚیہِ حض ییٚتی بتہٕ میوٚنٛڈا۔ انا للہ و انا الیہ۔ تۄہہِ چھو پتہ، یِم قرآن پرن وٲلۍ، قرآن پرناون وٲلۍ، یِم چھُو اللہ وٲلۍ۔ یِم چھُ اللہ وٲلۍ، یِم چھُ رۄبہٕ سٕنٛدۍ بنٛدٕ، نیک صالحہ۔ گرٕ گٔیزیو، نسائی کھوٗلزیو، جلد 1، 94 حدیث مبارک، صحیح الجامع الصغیر للالبانی، 2161 حدیث مبارک۔ راوی حدیث چھُ حضرت انس بن مالک رضی اللہ تعالی عنہ، ان للہ اہلین من الناس، بے شک لوٗکو منٛز چھِ کینٛہہ لوٗکھ رۄبس مقرب، رۄبس نزدیٖک، رۄبس قریب۔ وۄنۍ یِہنٛدیو کنو بوٗزِو یہِ حدیث مبارک، پتہٕ کرہوکھ دِلس منٛز جاے۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، من هم؟ صحابہ گٔے سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، تِم کم حض؟ قال هم اہل القرآن، اہل اللہ وخاصته۔ تِم چھِ قرآن وٲلۍ، تِم چھِ اللہ وٲلۍ تہٕ رۄبہٕ سٕنٛدۍ خاص بندٕ کٔرۍ تِم شُمار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ پننٮ۪ن یِمن بندن یوٗتاہ عزت شرف صرف اللہ تعالیٰ کرن امہِ موٗجوٗب عطا، یِم چھِ کتاب اللہٕچ تلاوت کرن وٲلۍ، کتاب اللہٕچ تعلیٖم پرن وٲلۍ، کتاب اللہس پننہِ زندگی اندر جاے دِنہٕ وٲلۍ تہٕ ہیٚچھناون وٲلۍ بنان۔ وجہ چھُ صرف القرآن۔ صاحب قرآن ییٚلہِ جنتس اندر دٲخل گژھِ، بڑٕ اعزاز سان، بڑٕ اکرام سان، بڑٕ ویلکم سان گژھِ جنتس دٲخل۔ مبارک تِمن مالٮ۪ن، مبارک تِمن مالٮ۪ن تہٕ ماجن، یِمو مالیو تہٕ ماجو پنٕنۍ بچہٕ کٔرمٕتۍ چھِ ادارن حوالہٕ، دارالعلومس حوالہٕ، درسگاہس حوالہٕ، تاکہِ یِم کرن سۄ عظیٖم کتاب یاد، یِم بنن سۄ عظیٖم کتاب پرن وٲلۍ، سۄ عظیٖم تعلیٖم پرن وٲلۍ، یۄس تعلیٖم دِوان دِوان زخمی ٲسۍ گژھان جسمِ اطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم بنن سۄ تعلیٖم ہیٚچھن وٲلۍ تہٕ ہیٚچھناون وٲلۍ، یۄس تعلیٖم گاشراوان ٲس کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أزیُک گاٹُل دپان، مولوی صٲب بٔنِتھ کیٛاہ کرِ؟ أسۍ چھِ گاٹُل دپان، نہ حض، قرآن پٔرتھٕے یوت کیٛاہ بنہِ؟ أمِس چھُنہٕ معلوٗم، قرآن پرن وٲلی چھِ سٮ۪ٹھاہ زیادٕ بُلند مقام تھاون وٲلۍ در دربارِ حضرتِ اللہ۔ ییٚلہِ یہِ جنتس دٲخلی کرنہٕ، ییٚلہِ یہِ جنتس کُن یی دٲخل کرنہٕ، ساروی کھۄتہٕ بڑٕ اعزاز سان، اکرام سان، ویلکم سان گژھِ داخلِ جنت۔ ابو سعید رضی اللہ تعالیٰ عنہ کرن بیان، ابو داؤد کتاب الوتر کے حوالہٕ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یقال لصاحب القرآن، أمِس صاحبِ قرآنس یی وننہٕ، سمجھزیو الفاظ، یقال لصاحب القرآن، أمِس صاحبِ قرآنس یی وننہٕ، اقرأ ورتل کما کنت ترتل فی الدنیا۔ أمِس صاحبِ قرآنس یی وننہٕ، صاحبِ قرآنس یی وننہٕ، ٹھٔہرۍ ٹھٔہرۍ روز پران، تِتھے پٲٹھۍ روز پران، یِتھ پٲٹھۍ دُنیاہس اندر اوسُکھ ٹھٔہرۍ ٹھٔہرۍ امہِ کِتابہِ ہٕنٛز تلاوت کران۔ فإن منزلك عند آخر آية تقرأها۔ یقیناً چون منزل آسہِ تتھٮ۪ن ییٚتھٮ۪ن ژٕ آخری آیت سان روزکھ یہِ قرآن پران۔ ییٚمِس یوٗتاہ اَمہِ قرآنٕچ زان، تٔمِس تیوٗتاہ بُلند مقام، تٔمِس تیوٗتاہ ہیوٚر مقام، تٔمِس تیوٗتاہ بُلند مقام۔ أسۍ گٔے اَتھ قرآنِ مجیدس جاے، أسۍ گٔے اَتھ قرآنِ مجیدُک حق ادا کران، أسۍ گٔے اَتھ قرآنِ مجیدس لول بران۔ سُے لول، یُس لول برنُک اَسہِ اجازت تہٕ حکم اوس کوٚرمُت جناب محمد رسول اللہ۔ از چھُ یہِ قرآن، یہِ چھُ لاچارگی ہٕنٛدِس حالتس اندر، بے کسی ہٕنٛدِس حالتس اندر، ژھیٚیہِ ہارٮ۪ن تل سانٮ۪ن یِمن کٲنٮ۪ن پٮ۪ٹھ، کٲنٮ۪ن پٮ۪ٹھ۔ دپان زٕ بارٕنۍ ٲسۍ۔ کٔژ بارٕنۍ؟ زٕ۔ یِموٕے کوٚر خاندر، سوٗزِکھ اللہ تعالیٰ ہن بچہِ۔ وۄنۍ ووت بیوٚن نیرنُک وقت۔ بیوٚن نیرنُک وقت ییٚلہِ ووت، وۄنۍ کس سۭتۍ سا روزِ مول موج؟ اکھ دوٚپُن، ہے نہ، بہٕ رٹن نہٕ۔ بہرحال گوٚو وۄنۍ بیٛاکھ وۄنۍ زورے جبرنٕے رٹان۔ اتہِ ییٚلہِ بیٛاکھ ووت، اتہِ ووت قرآن۔ اتہِ ووت قرآنس وقت، حصہٕ کرنُک موقعہٕ۔ ییٚلہِ قرآنِ مجید تُلُکھ، ہُہ دوٚپ، نہ، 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 مےٚ ییٚتہِ نہٕ جاے۔ أمۍ دوٚپ، ییٚتہِ نہٕ جاے۔ دۄشوے بارٕ لٔگۍ اَتھ مُقابل، ووٚن، نہ، مےٚ نِش نہٕ، ہُہ ووٚن، مےٚ نِش نہٕ۔ اَتہِ اوس اکھ شخصا بِہِتھ، مولوی صٲبا بِہِتھ، پھٮ۪رن لٲگِتھ، کمزور۔ دوٚپُن، ہے، وَلہٕ، ییٚلہِ نہٕ اَتہِ جاے، ؤلِو، تیٚلہِ دِمَس کَتہِ بہٕ جاے؟ کاش تتھ جاے دِنہٕ آسہِ آمٕژ، أمِس ترِ ہے فِکرِ والدین چھِ کیٛاہ۔ از کیٛاہ چھُ قرآنس سۭتۍ سون اطوار؟ از کیٛاہ چھُ قرآنس سۭتۍ سون سلوک؟ یتھ زن ونن وٲلۍ ووٚن، دوٚپُن، کوٚت سنا گوٚو میانہِ پرنُک، راتھ کیُتھ سوزو گُداز۔ کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ کم ستم تُلی میانہِ باپتھ تم رسولِ رحمتن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ لفظ لفظے آے آے بوزنووُس تٔمۍ لُکن۔ خلوتن منٛز، مارکن منٛز وار بووُس تٔمۍ لُکن۔ مگر اَسہِ کٕمن چیٖزن دِژ جاے اَمہِ؟ ساز و سنتورُک سپُد بیٚیہِ زندٕ سُے رسمِ کۄہن۔ بازرن وانن مکانن چھُے وزان رٲژن دۄہن۔ ترووہس مٔشرووہس، مٔشرووہس، مٔشرووہس۔ تاخ نسیانس تہٕ جُزدانس اندر بس تھووہس۔ رب کرن بیان، اقرأ باسم ربک الذی خلق۔ ییٚلہِ پروردگارن امہِ قرآنِ مجیدٕچ گۄڈٕنِچ وَے گوٚو نٲزِل کرن بر ذاتِ مقدس محمد رسول اللہ، سۄ ٲس صرف وَے تعلیٖم تہٕ تعلم، ہیٚچھُن تہٕ ہیٚچھناوُن۔ اقرأ، پٔرِو حض، باسم ربک الذی خلق۔ ییٚلہِ جبریٖل امیٖن علیہ الصلوۃ والسلام یہِ آیت اقرأ پٔرِو حض، یورٕ چھُ کران الفاظ استعمال، ما انا بقارئ، بہٕ چھُس نہٕ پرن وول۔ چِراو دِنہٕ نالمُت آو کرنہٕ۔ جبریٖل امیٖن علیہ الصلوۃ والسلام گوٚو پانس سۭتۍ چِرٕ دِوان رسول اکرم علیہ الصلوۃ والسلام۔ اقرأ، بیٚیہِ آو یہِ وننہٕ، ما انا بقارئ، بہٕ چھُس نہٕ پڑھا لکھا، بہٕ چھُس نہٕ پرن وول۔ بیٚیہِ آو چِرٕ دِنہٕ۔ ہنا آو امہِ کھۄتہٕ ژوٚرُے پہن، زیادَے پہن۔ بیٚیہِ آو وننہٕ اقرأ، بیٚیہِ آو وننہٕ ما انا بقارئ۔ بیٚیہِ آو چِرٕ دِنہٕ ہنا تیزٕے پہن، زورٕے پہن۔ امہِ پتہٕ آو اقرأ باسم ربک الذی خلق۔ پٔرِو پننِس رۄب سٕنٛدِ ناوٕ، الذی خلق، ییٚمۍ پٲدٕ کوٚر، خلق الانسان من علق، ییٚمۍ زن انسان کوٚر خوٗن کِس لوتھڑس پٲدٕ۔ اقرأ وربک الاکرم۔ پران روٗزِو، چون رۄب چھُ عظیٖم کرم وول۔ الذی علم بالقلم، ییٚمۍ زن قلمہٕ کہِ ذٔریعہٕ علم ہیٚچھنوو۔ علم الانسان ما لم یعلم، ییٚمۍ زن انسانس تہِ ہیٚچھنوو یہِ نہٕ سُہ زانان اوس۔ پرُن، قلمٕچ زان، پرنٕچ زان۔ حقیٖر گژھن نہٕ سمجھِنۍ طالبِ علم۔ بہٕ کرٕ پننٮ۪ن یِمن لۄکٹٮ۪ن نونِحال بچن نصیحت، پننٮ۪ن یِمن کورٮ۪ن نصیحت۔ اللہ تعالیٰ ؤلِن یِمن حیہُک لباس۔ رۄبہ، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پردٕ پوشی۔ یوٚتھن آے یِم کینٛژن کمنٕے ہُنٛد ہیوٚک مےٚ بوٗزِتھ۔ کاش مےٚ معلوٗم گژھِ امہِ اندازٕ چھُ مجلس۔ مگر مےٚ ٲس کٲم تہِ واریاہ زیادٕ، سٮ۪ٹھاہ ایمرجنسی کٲم ٲس مےٚ۔ مگر کوٗشِش کوٚر مےٚ توتہِ واتہٕ بہٕ یِمن، مےٚ چھُس خۄش گژھان۔ اللہ تعالیٰ کٔرِن سٲنِس شوکت صٲبس، اللہ تعالیٰ ؤلِنس پننِس رحمتس منٛز، یہِ کِس انتظامیہس سٮ۪ٹھاہ زیادٕ زور۔ مےٚ پیوٚو زٕ ترٛےٚ پروگرام أہنٛدِس پٮ۪ٹھ کینسل کَرٕنۍ۔ اللہ تعالیٰ ؤلِنس پننِس رحمتس اندر۔ مگر خۄش گوٚوُس۔ عرشِ مجیدس آغس کر زارٕ پار، رۄبا، یتھ بستی پٮ۪ٹھ کٔرۍزِ پنُن رحم۔ یہِ تھٲیزن پننِس حفظ و امانس اندر۔ رۄبا، یہِ تھٲیزن پننِس رحم و کرمس اندر۔ رحم و کرمس اندر۔ یِم چھِو عظیٖم بچہِ۔ یِمن ٲسِو لول بران۔ لول ٲسِوکھ بران۔ یِم چھِو عظمت وٲلۍ بچہِ۔ ییٚلہِ گرِ نیران پٮ۪ٹھٕے چھِ یِم عظمت وٲلۍ۔ واپس گژھنس تام چھِو عظمت وٲلۍ۔ کیازِ یِم چھِ سۄ عظیٖم کِتاب ہیٚچھنہِ نیران، یۄس کِتاب نٲزِل آیہِ کرنہٕ بر ذاتِ مقدس محمد رسول اللہ۔ ابو دردہ رضی اللہ عنہ چھُ کران فرماوان، والدینو، پیرنٹ حضراتن گزٲرِش، پنٕنۍ بچہِ کٔرِہوکھ دارالعلومن کُن روانہٕ، درس گاہن کُن روانہٕ، باقٕے تعلیٖم، باقٕے یہِ ایجوکیشن تہِ دِیِو، مگر قرآنی ایجوکیشن تہِ دِیِو۔ کیازِ سانہِ معاشرٕ چھُ تباہ تہٕ برباد۔ وجہ چھُ کہِ سانٮ۪ن درسگاہن کُن چھُ رۄخ کم، سانٮ۪ن درسگاہن کُن چھِ سٲنۍ ذہن کم، یِمن واتُن چھُ سون کم۔ جمعیت اہل حدیث جموں و کشمیر، سون نعرٕ، سون آواز، سون یِہوٚے چھُ سون اصل کتھ کہِ قریہ قریہ، گامہٕ گامہٕ، شہرٕ شہرٕ، محلہٕ محلہٕ، پورِ پتہٕ پورِ کٔرِو سۄ تعلیٖم شروع، یۄس تعلیٖم کائناتس گاشراوان گوٚو محمد رسول اللہ۔ یہِ نہٕ ڈٮ۪کس آسہِ گیٖنۍ کھسان۔ وُنہِ آسہِ یِوان ذِمہٕ دار، وَلہٕ حض درسگاہس چھِ معاونتٕچ ضروٗرت، درسگاہس چھِ معاونتٕچ ضروٗرت، دارالعلومس چھِ معاونتٕچ ضروٗرت۔ ژٕ حض چھُکھ صاحبِ ثروت، وَلہٕ زکوٰۃ دِ۔ ژٕ چھُکھ مستحق، ژٕ چھُکھ اتھ قٲبِل، ژےٚ چھُے زکوٰۃ کھسان اتھ دولتس، اتھ آسوٗدٕ حٲلگی۔ یہِ نہٕ نہ آسٮ۪کھ کران۔ اکھ گوٚو زکوٰۃ الگ، بیٚیہِ ٲسۍ بیٚیہِ مزید دِوان، تِکیازِ چون یہِ دولت چھُ تتھ چیٖزس پٮ۪ٹھ گژھان صرف، تتھ چیٖزس پٮ۪ٹھ گژھان خرٕچ۔ ما چھُکھ پانہٕ پرن وول، نہ ما چھے فرصت، مگر فرصت تہِ ان، پرن وول تہِ بن، پرناون والٮ۪ن تہِ بن معاون، پرن والٮ۪ن تہِ بن معاون۔ ہرگاہ چانہِ دِنہٕ سۭتۍ، چانہِ تعاوُن کرنہٕ سۭتۍ، چانہِ معاونت سۭتۍ اکھ حافظِ قرآن بنہِ، اکھ عالمِ قرآن بنہِ، اکھ فقہ زانن وول بنہِ، اکھ علمِ حدیثٕچ پہچان تھاون وول بنہِ، اکھ عالم بنہِ چانہِ معاونت سۭتۍ۔ ژٕ چھُکھ عظمت وول، یا چھُے صدقہ جاریہ، یا لگی کتہِ بکار؟ ٲخرتس اندر، ٲخرتس اندر لگی یہِ دولت بکار۔ یہِ نا زانٛہہ آسٮ۪کھ رُکاوان۔ یورٕ ٲسۍ گژھان جماعتس، رٹھ حض صدرِ حلقہ صٲب، رٹھ حض صدرِ ضلع صٲب، رٹھ حض صدرِ تحصیل صٲب، رٹھ حض صدرِ یوٗنٹ صٲب۔ نہ حض، یوٗنٹس تہِ ضروٗرت، حلقس تہِ ضروٗرت، تحصیلس تہِ ضروٗرت، ضلعس تہِ ضروٗرت، مرکزس تہِ ضروٗرت۔ ییٚتہِ اَسہِ غریٖب، غُربا، یتیٖم، مساکیٖن، بیوہ چھِ، تِمن تہِ کرٕنۍ اتھٕ روٚٹ۔ تتٮ۪ن چھُ یِمن نونِحالن سۄ تعلیٖم، تمہِ تعلیٖم سۭتۍ کرٕنۍ منور تہٕ آراستہٕ۔ تمہِ تعلیٖم ہٕنٛدِ خٲطرٕ یِہنٛدِ چشمہٕ کھولنہٕ، ییٚمہِ تعلیٖم سۭتۍ انقلاب یی، ییٚمہِ تعلیٖم سۭتۍ سون معاشرٕ قلیٖن بنہِ، ییٚمہِ تعلیٖم سۭتۍ جوان تہِ بنہِ حیادار، ییٚمہِ تعلیٖم سۭتۍ کوٗر تہِ بنہِ حیادار، ییٚمہِ تعلیٖم سۭتۍ موج تہِ روزِ محفوٗظ، کوٗر تہِ روزِ محفوٗظ، جوان تہِ روزِ محفوٗظ، پیرنٹن تہِ روزن محفوٗظ، سون سماج روزِ محفوٗظ، سٲنۍ لوکلٹی روزِ محفوٗظ، اور تِم سٲری قبیحہ، تِم سٲری اخلاقِ رذیلہن گژھِ اختتام، شراب خوری گژھِ ختم، ڈرگ ایڈکٹ تہِ گژھِ ختم، سورُے چیٖز گژھن ختم۔ ییٚمہِ ساتہٕ معاشرس اندر یی قرآن و سنتٕچ تعلیٖم عام کرنہٕ، دپان نہ حض، اسہِ کتہِ چھُ؟ اسہِ کتہِ چھُ؟ ایا افطارس کر اکوے کھٔزٕر اختیار، اکہِ کھٔزرُک قۭمت بن درسگاہ جماعتس دِنہٕ وول، جماعتس دِنہٕ وول۔ کیٛازِ جماعتُک پروگرام چھُ واریاہ تھٔدۍ۔ جماعتس چھُ پروگرام آسان صرف یِمے پروگرام، یہِ علم کرو عام۔ کیٛازِ کرو عام؟ یہِ پرن وٲلۍ تہِ معزز، پرناون وٲلۍ تہِ معزز، پرناون والٮ۪ن یِم انتظام کرن وٲلۍ تہِ معزز۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح ابو داؤد، کتاب العلم۔ بیان فرمووُکھ، من سلك طريقا يبتغي فيه علما سهل الله له طريقا إلى الجنة۔ امہِ پتہٕ چھا ضروٗرت؟ امہِ پتہٕ چھا ضروٗرت؟ ہاں؟ اگرے مہربان گوٚو نا اَسہِ پروردگار، دپان گژھ أزۍ مہربان، آز چھِ قبوٗلیتُک ایام۔ افطارُک وقت چھُ نزدیٖک، یہِ چھُ قبوٗلیتُک ایام۔ ربا گژھس مہربان، کر اَسہِ سٲنۍ خطا معاف، کر سانٮ۪ن گۄناہن مغفرت۔ ربا اَسہِ کٔرۍ زِ جنت الفردوس عطا۔ ربا سانٮ۪ن والدینن کٔرۍ زِ عطا، اقاربن کٔرۍ زِ عطا، یارن دوستن کٔرۍ زِ عطا۔ فرماوان یُس شخص تتھ وتہِ پٮ۪ٹھ نیرِ، یتھ منٛز سُہ دیٖنُک علمُک تلاش آسٮ۪س، اللہ تعالیٰ چھُ أمۍ سٕنٛدِ خٲطرٕ جنتٕچ وتھ بناوان آسان۔ اکھ، میانیو گوٚبرو، میانیو کوریو، ییٚلہِ تُہۍ گرِ ٲسِو نیران، نیرنہٕ وِزِ چھِو تُہۍ کتھ وتہِ پٮ۪ٹھ؟ علمہِ کی تلاش۔ تۄہہِ بنایہِ امہِ ذٔریعہٕ جنتس کُن آسان وتھ ذاتِ ذوالجلال حضرت۔ اس لیے پیرنٹن چھِ یہِ گُزٲرِش، مالٮ۪ن تہٕ ماجن چھِ گُزٲرِش، خصوٗصاً ماجن، کیٛازِ یِم چھِ گرن منٛزٕے آسان۔ بچہٕ آو سکوٗل پٮ۪ٹھ، گوٚبُر یہِ گوٚو قرآن، یہِ گوٚو قاعدٕ، یہِ گٔے اسلٲمی کتاب۔ وۄتھ سا نیر درسگاہ، گۄڈٕ یہِ اسلٲمی سبق ہیٚچھِتھ، اسلٲمی ادب ہیٚچھِتھ۔ ییٚلہِ اسلٲمی سبق ہیٚچھِتھ، یہِ سبق، امیُک فہم و فراست تہِ کری پانے عطا ذاتِ ذوالجلال حضرت اللہ۔ گوٚو اکھ فضیلت۔ دوٚیِم، وَإِنَّ الْمَلَائِكَةَ لَتَضَعُ أَجْنِحَتَهَا رِضًا لِطَالِبِ الْعِلْمِ۔ فرشتہٕ چھِ طالب علم سٕنٛدِ خٲطرٕ أمۍ سٕنٛدِ اتھ عملہِ نِش خۄش گٔژھِتھ پنٕنۍ پر بِچھاوان۔ پنٕنۍ پر کم؟ ملائک، فرشتہٕ۔ وَإِنَّ الْعَالِمَ لَيَسْتَغْفِرُ لَهُ مَنْ فِي السَّمَاوَاتِ وَمَنْ فِي الْأَرْضِ حَتَّى الْحِيتَانُ فِي الْمَاءِ۔ عالم سٕنٛدِ خٲطرٕ چھُ آسمان و زٔمیٖنُک ہر کانٛہہ مخلوق، حتیٰ کہ آبس اندر یِم گاڈٕ تہِ چھِ آسان أمۍ سٕنٛدِ خٲطرٕ مغفرتُک دعا کران۔ مغفرتُک دعا کران۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، ٲخری حدیث مبارک، حسن درجُک حدیث مبارک، ترمذی کہِ حوالہٕ، کتاب الزہد، باب ما جاء فی ہوان الدنیا علی اللہ۔ راوی حدیث چھُ ابو ہریرہ رضی اللہ تعالی عنہ، یہِ اوس امیر المؤمنین فی الحدیث۔ یِہوٚے کران بیان، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ چھُ بوٗزمُت پنٕنۍ لباے مبارک گُمٲے، پنٕنۍ لباے مبارک کملٲے محمد رسول اللہ صلی اللہ علیہ وسلم گٔے فرماوان، الدنیا ملعونة ملعونة ما فيها إلا ذكر الله تعالى وما والاه وعالما أو متعلما۔ دنیا چھُ ملعون، یہِ کینٛژھا سامان اتھ اندر ملعون، سوائے اللہ تعالیٰ سُنٛد ذکر، تتھ متعلقات، عالم یا متعلم، یِم چھِنہٕ ملعون۔ باقٕے یہِ کینٛژھا اَتہِ تہِ سورُے چھُ ملعون۔ إلا ذكر الله تعالى وما والاه۔ اکھ گوٚو رۄب سُنٛد ذکر، بیٚیہِ گٔے اللہ تعالیٰ سٕنٛز اطاعت، یعنی أسۍ تِم امور بجا انن وول، یتھ منٛز اطاعت فرمان بردٲری آسہِ رۄب سُنٛد، یہِ چھُ تَمہِ رۄب سُنٛد قربتُک پہلو۔ بیٚیہِ کوٚرُکھ عالم تہٕ متعلم بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبس کرو دعا، رۄبا اَسہِ بناو عالم، اَسہِ بناو متعلم، اَسہِ بناو مستمع، اَسہِ بناو عٲلم، اَسہِ بناو علم ہیٚچھن وٲلۍ، اَسہِ بناو بوزن وٲلۍ تہِ، بوزناون وٲلۍ تہِ، پرن وٲلۍ تہِ، پرناون وٲلۍ تہِ۔ رۄبا، یِمو والدینو پنٕنۍ بچہِ علمی دانشگاہن کُن تِہُنٛد رۄخ گٔمٕتۍ کرن، رۄبا، تِمن کر عظمت عطا، تِمن کر بلندی عطا، تِمن کر وقار عطا، تِمن کر پروردگار پننِس رحمتس اندر، پننِس فضلس اندر، پننِس کرمس اندر جاے۔ عرش مجید کہِ آگاہ یِم بچہِ قرآن و سنتُک تعلیٖم پرن وٲلۍ چھِ بنیمٕتۍ، رۄبا، یِہنٛدۍ ہم تہٕ غم کر دوٗر، یِمن کٔرۍ زِ یِہنٛدِس علمس حفاظت، یِہنٛدِس صحتس کٔرۍ زِ حفاظت، یِہُنٛد سیٖنہٕ کھوٗلۍ زِ پزی دینی علم خٲطرٕ۔ سانٮ۪ن بچن کر اسلامٕچ دولت عطا، ایمانٕچ دولت عطا، علمِ نافع سۭتۍ کرُکھ مالا مال۔ بہٕ گوس خۄش واریاہ۔ اللہ تعالیٰ ہس کر زارٕ پار۔ رۄبا، یِمن میانٮ۪ن بچین، یِمن میانٮ۪ن گوٚبرٮ۪ن، یِمن گٔنڈۍ زِ حیاہُک لباس۔ پروردگار، شرمدٲری ہُنٛد لباس۔ پروردگار، شیطان سٕنٛدِ شر نِش تھٲیزیٚکھ محفوٗظ، حاسدٕ سٕنٛدِ حسدٕ نِش تھٲیزیٚکھ محفوٗظ، منافق سٕنٛدِ نفاق نِش تھٲیزیٚکھ محفوٗظ۔ رۄبا، یِم بنٲوزیٚکھ قرآن و سنتٕکۍ علمبردار، یِم بنٲوزیٚکھ شیخ الحدیث، یِم بنٲوزیٚکھ مفسر قرآن، یِم بنٲوزیٚکھ عالمِ قرآن۔ رۄبا، میانٮ۪ن بچن تہِ کٔرۍ زِ ایمانٕچ دولت عطا، اسلامٕچ دولت عطا۔ یِم چھِ لۄکٹہِ پٮ۪ٹھ ٲسۍزیو عادت بناوان، عادت ٲسۍزیوکھ بناوان۔ بچہِ ٲسۍزیو سحرن تُلان سحری کھٮ۪نہٕ خٲطرٕ، پتہٕ ژھٮ۪ڈرٲوتن یِم لۄکٕٹۍ بچہِ حض، مگر 10 وُہٕرۍ بچہِ ٲسۍزیوکھ نہٕ ژھٮ۪ڈراوناوان، 7 وُہٕرۍ بچہِ ٲسۍزیوکھ نہٕ ژھٮ۪ڈراوناوان، 6 وُہٕرۍ ٲسۍزیوکھ نہٕ ژھٮ۪ڈراوناوان۔ یِمن کٔرِو حٲل۔ پتہٕ اگر یِم لۄکٕٹۍ معصوٗم بچہِ یِم ژھٮ۪ڈرٲوۍ، مگر حٲل کٔرِو، تاکہِ یِمن روزِ عادت، نا یہِ چھُ کینٛہہ تام۔ بچہِ ٲسۍزیوکھ مسجد اندر انان۔ انتظامیس کرو گُزٲرِش، انتظامیہس، اسہِ چھُ بعضے انتظامیہس منٛز آسان کینٛہہ شخص تِم، ہے، یہِ کوٚتن بچہِ یور؟ نہ، نہ۔ نا، یہِ ٲسۍزیو نہٕ کران۔ خۄش ٲسۍزیو گژھان، نٔژِن صف پتہٕ صف، گِنٛدِن، مگر أمِس روزِ عادت۔ علماء گٔے علماء۔ بہٕ اوسُس اوترٕ أکِس جایہِ پران، اکھ عٲلِم چھُ ونان، وۄنۍ ہسا پزِ علماہن فتوا دیُن، مسجد ارد گرد کینٛہہ تِم چیٖز تھاوٕنۍ یِمن بچہِ چھِ خۄش کران، تاکہِ امہِ ذٔریعہٕ کُکُن گژھن وتھ، کُکُن گژھن وتھ۔ بچن ڈٲج وۄنۍ مسجد ہٕنٛز وتھ، سُہ گوٚو شراب دُکانس کھٔسِتھ، سُہ گوٚو زٲر دُکانس کھٔسِتھ، سُہ گوٚو ڈرگ ایڈکٹ دُکانس کھٔسِتھ۔ مول تہِ پریشان، موج تہِ پریشان، حکوٗمت تہِ پریشان، محلہٕ تہِ پریشان، سماج پریشان۔ کیازِ یِمن ہٲو نہٕ أسۍ مسجد وتھ؟ نہ، بچہٕ أنِہُن پانس سۭتۍ، یہِ بنہِ ہیٚچھن وول، أمِس بنہِ عادت۔ پتہٕ کٔرۍزیو پننہِ جایہِ تشخیٖص۔ بچہِ چھُ مولوی صٲب مۄکلاوان سورہ فاتحہ پٔرِتھ، بچہِ چھُ دِوان برونٛٹھٕے کٔرِتھ آمیٖن، تِکیازِ أمِس چھِ پتہ اَتھٮ۪ن چھُ کران آمیٖن۔ أمِس گژھِ عادت، أمِس بنہِ اکھ عادت اکھ، أمِس میلہِ اکھ تربیت اکھ، أمِس میلہِ لیسن، أمِس میلہِ درس۔ ییٚلہِ یہِ بوٚڑ گژھِ، أمِس سٕنٛدِس دِلس منٛز چھُ نقٕش صرف یِہوٚے۔ مگر أسۍ کوٚر یہِ موبایلس حوالہٕ، اَسہِ کوٚر یہِ ٹِک ٹاکس حوالہٕ، اَسہِ کوٚر یہِ ایپِسوڈن حوالہٕ۔ بچس چھِ پَے 7 بجہِ چھُ فلٲنۍ ایپِسوڈ، 8 بجہِ چھُ فلٲنۍ ایپِسوڈ۔ مالیا، پنُن ٲخرت تباہ کرن وول چھُکھ پانے۔ ذمہٕ کھسہِ کس؟ سماجس۔ أسۍ چھِ پتہٕ ذمہٕ کھسان باقین۔ مگر کاش اسہِ أمِس بچہٕ سٕنٛدِس اتھس منٛز قرآن دِنہٕ وٲلۍ گژھو بنیمٕتۍ آسٕنۍ۔ نہ، تہِ چھِنہٕ أسۍ کرن وٲلۍ۔ اژا کوٚت؟ از چھا مول ونان، گوٚبرٕ، از چھُ ییٚتہِ رمضان، یہِ چھُ مُبارکُک دۄہ، وَن کٔژٕ پارٕ مۄکلایَتھ؟ گوٚو کوٗرے، کٔژٕے پارٕ مۄکلاوَتھ؟ یہِ آسہِ نہٕ مول کران سوال۔ مالیا، ییٚلہِ پکڑ لگی آخرتس اندر، تتہِ کیٛاہ کرکھ؟ تتہِ کیٛاہ کرکھ؟ ییٚلہِ کھڑا کری پروردگار، تتہِ دپکھ، واے مےٚ کیٛاہ گوٚو؟ واے کاش بہٕ بنیومُت آسہٕ ہا تربیت کرن وول، اصلاح کرن وول۔ کاش مےٚ بچن آسہِ ہا کٔرمٕژ تربیت، وٕنکٮ۪ن آسہٕ ہا نہٕ بہٕ ییٚتہِ۔ ہرگاہ بچن تربیت روزٮ۪کھ کران، یِم آسن ربنا اغفر لی ولوالدی، یِم آسن دعا کران، ربا، سٲنِس مٲلِس ماجہِ پٮ۪ٹھ کٔرۍ زِ رحم، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کٔرۍ زِ رحم، یِمو أسۍ پرن وٲلۍ بنٲے۔ بیان کوٚر رسول اکرم، اذا مات ابن آدم انقطع عنه عمله الا من ثلاث، او صدقة جارية، او علم ينتفع به، او ولد صالح يدعو له۔ مول موج آسہِ جنتس، رۄب کٔرِنۍ سارنٕے والدینن جنت عطا۔ جنتہٕ کِس لۄکٹِس طبقس، امہِ کھۄتہٕ ہیٚرمِس طبقس یی کھالنہٕ۔ رۄبا، یہِ کۄس عمل آیَم بٕتھِ؟ چٲنۍ بچن کوٚر دُنیاہس اندر دُعا۔ ژےٚ چھُ تٔمِس نیکی ہُنٛد ترغیب دیُتمُت، ژےٚ چھُ تٔمِس رٕژرٕچ تربیت کٔرمٕژ، تٔمۍ کوٚر چانہِ خٲطرٕ دُعا۔ سُہ دُعا گوٚو قبوٗل کرن پروردگار۔ اللہ تعالیٰ ہس کرو دُعا، رۄبا سٲنۍ ہم تہٕ غم کر دوٗر، بیمارن کر شفا۔ اکھ محترم 2000 رۄپیہِ، مکانٕچ کٲم چھُن کوٚرمُت شروٗع۔ اللہ تعالیٰ واتنٲونس سکوٗن سان یہِ کٲم اختتامس۔ پتہٕ کٔرنس اتھ مکانس اندر سکوٗن عطا، راحت عطا، برکت عطا۔ اتھ مکانس اندر بٔنِن پتہٕ ذِکِر کرن وول، اتھ مکانس اندر بٔنِن تلاوت کرن وول۔ یتھ گرس اندر تلاوت کرنہِ، تتہِ چھِ برکت۔ یتھ گرس اندر ذِکِر کرنہِ، تتہِ چھِ برکت۔ اوے حُکُم کیٛازِ آو؟ ییٚتٮ۪ن چھِ میٲنۍ عالم، واللہ مےٚ چھِ شرمندگی گژھان۔ محترم شیراز صٲب، مگر بہٕ کرٕ گُزٲرِش، یِم کرن تصحیح انشاءاللہ۔ اگر مےٚ خطا غلطی گژھِ وننس اندر، کم علمی، کمزور زبان آسنہٕ کہِ سبب۔ مےٚ چھِ واریاہ سیٖنیَر ساتھی مےٚ روٗدمٕتۍ، یِم فارغ گٔمٕتۍ، تَمہِ پتہٕ واریاہ وٲرۍ مےٚ الکلیہ سلفیَس اندر ایڈمِشن نِمُت۔ اجازت چھُنہ مسجد اندر فرض، سنت کتہِ پرو؟ گرِ۔ یہِ کیٛازِ چھُ؟ تاکہِ گرٕ تہِ روزِ نہٕ رۄبہٕ سٕنٛز ذِکرِ نِش خٲلی۔ انا للہ و انا الیہ راجعون۔ اللہ تعالیٰ کٔرِنۍ أمِس، مکانٕچ کٲم چھِ شروٗع کٔرمٕژ، 2000 رۄپیہِ گوٚمُت دِمو رۄبہٕ سٕنٛدِ وَتہِ منٛز۔ اللہ تعالیٰ کٔرِنۍ سکوٗن اَتھ اندر عطا۔ بیٚیہِ تہِ چھِ 3000 رۄپیہِ آمٕتۍ دِنہٕ اَکھ خاتوٗن پنٛنِس مٲلۍ سٕنٛدِ، یُس زَن دُنیا اندر گوٚمُت رۄخصت۔ 3000 چھِ حظ دِوان؟ 3000 رۄپیہِ دِوان کوٗر پنٛنِس مٲلِس مُتعلِق۔ رۄبا، أمِس کورِ ہُنٛد یہِ جذبہٕ کٔرۍزِ پنٛنہِ دربار قبوٗل۔ رۄبا، أمۍ سٕنٛدِس والد صٲبَس کٔرۍزِ جنت الفردوس عطا۔ رۄبا، منٛگان چھِ یِم یِم دُنیا منٛز درٛامٕتۍ، تِمن سارنٕے کر جنت عطا۔ پروردگارا، یِمن مٲلۍ درٛامٕتۍ، تِہنٛدٮ۪ن مالٮ۪ن کر جنت عطا۔ یِمن ماجہِ درٛامژٕ، تِہنٛدٮ۪ن ماجٮ۪ن کر جنت عطا۔ مےٚ چھُ مول درٛامُت، رۄبا، تس تہِ کر جنت الفردوس عطا۔ مغفرت کرس عرشہِ والیا۔ موج چھم بیمار، رۄبا، تس کر شفا عطا۔ حاضریٖنن ہٕنٛدٮ۪ن امواتن کر مغفرت۔ یِم بستی اندر یِم بُزرگ، نوجوان، ماجہِ، کورِ، ہمشیر درٛامٕتۍ آسن وُنیُک تام رۄخصت کوٚرمُت دُنیا، رۄبا، سارنٕے کر جنت الفردوس عطا۔